اور ترٛیٚیِم وجہ چھُ گیمٕز کیٛازِ چھِ اٮ۪ٹرٛیکٹِو گژھان، سُہ گوٚو ری اِنفورسمٮ۪نٛٹ آر رِواڈ فیکٹٲرٕس. أمِس چھُ اَتھ منٛز رِواڈ آمُت آسان تھاوُن، اَسہِ ژےٚ ہَسا کٔرٕتھ اَکھ لٮ۪وَل. مطلب اگر کٲنٛسہِ نفرَس وَنان ژٕ گِنٛد سا گیم، یہِ آسہِ نہٕ اٮ۪نٛڈٕے گژھان زانٛہہ، مطلب اَکٕے لٮ۪وَل آسہِ نہٕ ختم گژھان، یی تنٛگ پوٚتُس اَتٮ۪ن چھُنہٕ اَندٲنی کینٛہہ. لیکِن أمِس چھِ وَنان وۄنۍ مۄکلٲوٕس ژےٚ گۄڈنِچ لٮ۪وَل، وۄنۍ چھُ ژےٚ اَتھ دٔہمہِ لٮ۪ولہِ منٛز، چھِ خۄش گژھان ژےٚ ہَسا مِلے ییٖتیٛاہ سٹارٕز، ژےٚ ہَسا گٔے ییٖژاہ رینٛک. وۄنۍ چھُنہ آز فِرٛی فایَر، بہٕ ہَسا چھُسَے یَتھ رینٛکہِ پٮ۪ٹھ، پَتہٕ چھُ یہِ کٕنان پَنُن اٮ۪کاوُنٛٹ، چھُنہ کٕنان. گوٚو أمِس کیٛاہ چھُ گژھان اَمہِ سۭتۍ، اِنسان چھُنہ یَژھٲنی کہِ بہٕ گوٚژھُس باقٕیو کھۄتہٕ حضرَس آسُن، یہِ چھُ اَپٲری کٕنان، أمِس چھُ اَپٲری آمٕتۍ رِواڈ تھاوُن. اور یہِ چھُ گیملِنٛگ، مِثال کے طور پَر کانٛہہ نَفر چھُ یہِ گوٚو زَن سُہ نَژان نَژناوان چھُ نہ آسان سُہ سٔرکٕل، پَتہٕ چھُ وَنان یَتھ نَمبرَس نِش ہَسا رُکہِ یہِ کٔسیٖنووَس منٛز یُتھُے یہِ گژھان چھُ. اگر کانٛہہ نَفر وَنہِ دَہ نَمبرَس نِش ہَسا رُکہِ یہِ، اَتہِ اَتھ ٲس گِنتی ہَتَس تانۍ، دَہ نَمبرَس نِش رُکہِ یہِ سٕژَن فار ایٚگزامپٕل، یہِ رُکے پانٛژھ نِش، یہِ گِنٛدِ نہٕ سَہل سَہل دٔیِم، یہِ وَنہِ اَتہِ حظ چھُنہٕ گژھان اَندازَے ٹھیٖک. أمۍ ووٚن پَتہٕ اَمہِ پَتہٕ بَہَس نِش رُکہِ، یہِ رُکے شیٖتَس نِش، یہِ گِنٛدنہٕ دُبارٕ. ایڈِکشَن کَمہِ ساتہٕ گژھِ أمِس؟ ییٚلہِ یہِ دَہَس تہٕ کَہَس درمیان رُکہِ، یہِ وَنہِ ہیٚژو مےٚ زینُن، ہیٚژو مےٚ زینُن. یہِ کیٛاہ کَرِ اَمہِ پَتہٕ؟ یہِ گِنٛدِ بیٚیہِ اَکہِ لَٹہِ، وَنہِ وٕنۍکٮ۪س آو مےٚ یوٗتاہ، اَمہِ پَتہٕ گژھِ یہِ بیٚیہِ ہِنٛد. گوٚو سُے چھُ آسان یِمَن منٛز آمُت تھاوُن، یعنی أمِس چھِ اَکھ رَس گژھان فرق اور اَمہِ پَتہٕ چھُ یہِ بیٚیہِ تَیار گِنٛدنہٕ خٲطرٕ گژھان. گوٚو بہرحال گوٚو یہِ چھُ ترٛیٚیِم، سُہ گوٚو رِواڈ فیکٹٲرٕس، اَتھ منٛز چھِ رِواڈٕس آسان تھاوُن یا تھاونہٕ آمٕتۍ. یہِ چھُ پَتہٕ وَنان بہٕ ہَسا چھُس یَتھ رینٛکہِ پٮ۪ٹھ. یُتھُے تُہۍ تہِ گیم کانٛہہ چھُو گِنٛدان زَن، ژےٚ ہَسا گوٚو یوٗتاہ سکور، اَتھ ہَسا چھُ ہایسٹ سکور فَلٲنۍ سُنٛد. اِنسان چھُ وَنان کہِ اگر أمِس پَنٕنُے آسہِ نا گۄڈنیُک ہایسٹ سکور، یہِ کیٛاہ چھُ وَنان دٔیمہِ وِزِ گژھٕ ہا بہٕ اَمہِ برونٛٹھ. سَمجھ چھا یِوان؟ گوٚو غرض چھُ گوٚو یہِ چھُ بیٛاکھ ترٛیٚیِم اَسہِ گیمٕز کیٛازِ چھِ اَٹریکٹِو گژھان.